منتھلی پروٹیسٹ یُس أسۍ کران چھِ، مگر یُس یوٗ.ایٚنن رپورٹ کوٚڑ، أسۍ چھِ یوٗ.ایٚنس کران خٲر مقدم۔ یوٗ.ایٚن کِس رپورٹس چھِ 2018 پٮ۪ٹھ کوٚڑ تِمو رپورٹ، أسۍ چھِ تتھ خٲر مقدم کران۔ تِمن چھِ أسۍ واریاہ شُکریہ کران۔ یوٗ.ایٚن ہسا چھُ ییٚتہِ یہِ گژھان چھُ، وُنیُک تام یہِ گوٚو ییٚتہِ، تِم ہسا چھِ ونان، ورکنگ گروپ چھُ ونان، سپیشل راپٹر چھِ ونان، تِمن ہسا چھُنہٕ ہندوستان دِوان یور اجازت یِنس کِہیٖنۍ۔ تِم چھِ ونان، أسۍ یِمو، أسۍ وٕچھو کٔشیٖرِ ہٕنٛز حالت، مگر یِم نسا چھِنہٕ تِمن اجازت دِوان یور یِنس کِہیٖنۍ۔ بیٚیہِ کٔرِن سا یہِ کنوینشن، یوٗ.ایٚن کرِ کنوینشن، ہندوستان کٔرِن سا ریٹِفاے اتھ۔ انفورسڈ ڈسپیرنگ چھا، یِم ییٚتہِ ہیوٗمن رایٹس وایلیشن چھِ، یِم وُنیُک تام مٲرِکھ، توڑ پھوڑ کوٚرُکھ، لچھِ بٔدے مکان زٲلِکھ، تہٕ تتھ کٔرِن سا، کیٛاہ چھِ اتھ ونان، تِمن غورٕ کھوژ، سُہ کٔرِن سا بنٛد۔ بیٚیہِ یُس یہِ انفورسڈ ڈسپیرنگ چھِ، یہِ کٔرِن سا پتہ، یِم کتہِ چھِکھ تھٲومٕتۍ سٲنۍ بچہِ۔ أسۍ ہسا چھِ کران تاپس منٛز تہِ، روٗدس منٛز تہِ، شیٖنس منٛز تہِ ییٚتٮ۪ن پروٹیسٹ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ۔ بیٚیہِ یُس یِمو ییٚتہِ دباو ترٛوو جماعت اسلامیَس، باقٕے کٔرِکھ، یاسین ملک، یِم کٔرِکھ بنٛد، تتھ کٔرِن سا غورٕ کھوژ، یِمو کیٛازِ کوٚرُس یوٗتاہ دباو؟ بیٚیہِ کٔرِن سا کٲم، یہِ کٔرِن سا، منظور احمد خان چھُکھ 2017 منٛز نیوٗمُت، سُہ ہسا نیوٗ تٔتی پننہِ گرِ نیٚبرٕ کنہِ کمپاوُنٛڈ۔ اگر سُہ نیوٗکھ تہٕ تھوٚوُکھ کتہِ؟ سُہ ؤنِن سا، سُہ کتہِ چھُکھ تھوٚومُت؟ یہِ انفورسڈ ڈسپیرنس کٔرِن سا بنٛد۔ کیٛازِ؟ یہِ ہٲوِن سا اسہِ سٲنۍ بچہِ، أسۍ چھِ پننٮ۪ن بچن انتظارس، اسہِ ہٲوِن سا پنٕنۍ بچہِ کتہِ چھِکھ تھٲومٕتۍ۔ بیٚیہِ دِیِن سا یوٗ.ایٚنس اجازت یور یِنس، تِم وٕچھن ییٚتہِ کیٛاہ چھِ یِم کران، ییٚتہِ کۭژاہ ہیوٗمن رایٹس، کۭتیاہ لچھن منٛز مٲرِکھ، پٔتمہِ ؤری کۭتیاہ مٲرِکھ۔ یِم ہسا چھِ ہندوستان، یِم دِوان یوٗ.ایٚنس، یِم ورکنگ گروپس یور یِنَے، نہ چھِ دِوان سپیشل راپٹرن یور یِنَے۔ اس لیے چھِ أسۍ تِمن کران شُکریہ، شُکریہ چھِ کران، یِم سٲنۍ کتھ چھِ کران۔ تِمو کٔڑۍ پرسہٕ پٮ۪ٹھ زٕ رپورٹ تہٕ یِم چھِ تتھ کران یہِ رِجیکٹ، مگر أسۍ ہسا چھِ پننٮ۪ن شُرٮ۪ن انتظار۔